مخالفت چھنہٕ کٲنٛسہِ۔ البتہ ییٚتہِ اگر کٲنٛسہِ ونو، ژےٚ کوتاہ کال گوٚوُے دیوبند بنٲومٕتِس، یہِ چھُ دپان، مےٚ گٔے 4 ؤری، 5 ؤری۔ تمہِ برونٛٹھ کیٛاہ اوسُکھ؟ بہٕ اوسُس حنفی، اہلِ اعتقاد۔ کٲنٛسہِ ونو، ژےٚ کوتاہ کال گوٚو اہلِ حدیث بنیمتِس؟ یہِ چھُ دپان، مےٚ گٔے 2 ؤری۔ تمہِ برونٛٹھ کیٛاہ اوسُکھ؟ حنفی۔ کٲنٛسہِ ونو، ژےٚ کوتاہ کال گوٚے فلٲنی بنیمتِس؟ مےٚ حظ گٔے 10 ؤری۔ تمہِ برونٛٹھ کیٛاہ اوسُکھ؟ تو پتہ چلا، ییٚتہِ چھُ گۄڈٕ اوسمُت کیٛاہ؟ چھُنہ؟ امی منٛز درٛاے سٲری پتہٕ۔ کیٛاہ گوٚو یِمن؟ وۄنۍ مےٚ چھُنہٕ تَمِچ پتہ کینٛہہ۔ البتہ دیٖن چھُ سُے دیٖن یُس امیر کبیر میر سید علی الہمدانی رحمت اللہ تعالیٰ یوٚت اوٚن۔ تُہۍ ؤنِو نمن بُزرگن، بُزرگن ؤنِو، دٔپِوُکھ مسجدن منٛز ٲسیا درود گژھان؟ دۄیہِ صُبح اوسا گژھان؟ تُہنٛزن نظرن منٛز اوس نا گژھان؟ نہ، انکار کٔرِو، اگر بہٕ اپُز آسہٕ ونان، سارنٕے مسجدن منٛز کیٛاہ اوس گوٗنٛجان؟ درودِ حضور۔ بیٚیہِ کیٛاہ اوس گوٗنٛجان؟ اورادِ فتحیہ۔ بیٚیہِ کیٛاہ اوس گوٗنٛجان؟ دۄیہِ صُبح۔ یہِ اوسا کٔشیٖرِ منٛز عقیٖدٕ کِنہٕ نہٕ؟ اوسا؟ کمٕے کال گوٚو اتھ تھوڑا بہت تِتر بِتر گٔمتِس امامن پھِر سلام دٔچھُن کھووُر، تھوٚوُن گردن بۄن کُن۔ کیٛازِ؟ پَیی نہٕ۔ دٔلیٖل کیٛاہ؟ پَیی نہٕ۔ ہے، پانسٕے سۭتۍ پَر تہٕ توتہِ کِہیٖنۍ نہٕ۔ نہ سا چھُٹی، اَتہِ چھِ سلام، مٔشیٖد منٛز چھُ صرف کیٛاہ کَرٕنۍ؟ نٮ۪ماز پَرٕنۍ، مۄکلیو۔ پَتہٕ چھُنہٕ باقٕے اَتہِ ذِکر و اذکار۔ یہِ کَتہِ اوٚنُتھ ژےٚ؟ پَیی چھَنہٕ۔ یہِ کٔمۍ ووٚننَے؟ پَیی چھَنہٕ۔ رسول تاجدار علیہ الصلوۃ والسلامس نِش آیہِ صحابہ، یِمو ہجرت کٔر مکہ پٮ۪ٹھ کوٚت؟ مدینہ۔ اتہِ ٲسۍ صحابی، یِم انصٲری ٲسۍ، یِم زمیٖندار ٲسۍ، یِم ٲسۍ نماز تہِ پران۔ کیٛاہ ٲسۍ پران؟ ہُم مہاجر تہِ ٲسۍ کیٛاہ پران؟ نماز پران۔ ییٚلہِ یِم تہِ ٲسۍ نماز پران، ہُم تہِ ٲسۍ نماز پران، ہُم تہِ ٲسۍ درود پران، نۄم تہِ ٲسۍ درود پران، ہُم تہِ ٲسۍ ذِکر کران، نۄم تہِ ٲسۍ ذِکر کران۔ مگر أکِس جایہِ ٲسۍ یِم مہاجر گژھان پتھ۔ کیٛاہ ٲسۍ گژھان؟ کتٮ۪تھ ٲسۍ پتھ گژھان؟ ییٚلہِ ہُم انصٲری ٲسۍ مال کران خرٕچ خۄداے سٕنٛزِ، کیٛازِ ہُمن ما اوس کِہیٖنۍ؟ تِمو کتہِ اوس ترٛوومُت سُہ؟ مکس منٛز۔ تِم ٲسۍ ژھیٚری درٛامٕتۍ، کوٚت ٲسۍ وٲتمٕتۍ؟ مدیٖنس منٛز۔ یِمو کٔر شکایت کٔمِس؟ تاجدارس۔ چھَنہ شکایت؟ وٕچھ، یِم ٲسۍ دپان، ہُم چھِ نیکی کران، أسۍ چھِ امہِ نیکی نِش کیٛاہ؟ پتھ۔ أسۍ گژھو نہٕ پتھ گژھٕنۍ نیک کامٮ۪ن منٛز۔ أسۍ تہِ کرہو مال خرٕچ، مگر اسہِ چھُے نہٕ۔ یِم گٔے در خدمت جناب نبی تاجدارس۔ عرض کوٚرُکھ نبی پاکس، یا رسول اللہ صلی اللہ علیہ وسلم، ؤنِو کیٛاہ دٔلیٖل میانیو یارو؟ ٹاٹھۍ نبی، ہُم انصٲری تہِ حظ پران نماز، أسۍ تہِ پران۔ تِم تہِ حظ درود پران، مگر أکِس جایہِ چھِ أسۍ تِمن نِش گژھان۔ کتٮ۪تھ چھِو گژھان؟ ییٚلہِ تِم خۄداے سٕنٛدِ وتہِ منٛز چھِ کیٛاہ دِوان؟ مال۔ اسہِ نہ حظ چھُنہٕ مال، أسۍ کیٛاہ کرو؟ تِم چھِ اتٮ۪تھ اسہِ برونٛٹھ گژھان ثوابن منٛز، نیکین منٛز، أسۍ کیٛاہ کرو؟ ٹٲٹھۍ نبی علیہ الصلوۃ والسلامن فرمونکھ، اے میانیو صحابو، ییٚلہِ تُہۍ نماز ٲسِو مۄکلاوان پٔرِتھ، تیٚلہِ ؤنِو سبحان اللہ۔ ییٚلہِ تُہۍ نماز ٲسِو مۄکلاوان پٔرِتھ، اہن حظ، ٹاٹھہِ نبی کرو کیٛاہ؟ فرمونکھ، 33 لٹہِ ٲسۍزیو پران سبحان اللہ، 33 لٹہِ ٲسۍزیو پران الحمدللہ، 34 لٹہِ ٲسۍزیو پران اللہ اکبر۔ اے سانہِ نبی، میلہِ کیٛاہ؟ دوٚپنکھ تاجدارن، یوٗت ہُمن ثواب میلہِ مال خرٕچ کرنس، تیوٗت میلہِ تۄہہِ ثواب یہِ ذِکر کرنس۔ نہ تھٲیِو کٲنٛسہِ لۄتٮ۪ن سۭتۍ، نہ تھٲیِو زورن سۭتۍ۔ بوٗزِو تاجدارن ہُنٛد فرمان۔ فرمو کائناتٕکۍ نبیَن صلی اللہ علیہ، فرمون، کلمتان خفیفتان علی اللسان۔ مےٚ نبی پاک علیہ السلامن فرمو، دوٚپُن، زٕ کلمہٕ چھِو تِم، یِم زبٲنۍ پٮ۪ٹھ انٕنۍ چھِ واریاہ سہل، مگر ییٚلہِ یِم کلمہٕ زٕ یِن قیامت کہِ دۄہ میزانس پٮ۪ٹھ ترٛاونہٕ، میزانُک پوتُر گژھِ وٕ یِمو دۄیو کلمو سۭتۍ وزنی۔ حبیبتان الی الرحمن، خدایس چھُ یِم زٕ کلمہٕ واریاہ ٹٲٹھۍ۔ اے سانہِ نبی، کم کلمہٕ؟ فرمون، سبحان اللہ وبحمدہ، سبحان اللہ العظیم۔ میٲنۍ تاجدارن فرمو، دوٚپُن، ییٚمۍ یِم کلمات 100 لٹہِ پٔرِو، اہن حظ میانہِ نبی، دوٚپُن، اگر سمندر کے جھاگ کے برابر گناہ ہوں گے، ان دو کلموں کی وساطت سے وہ گناہ معاف ہو جائیں گے۔ ژٕ زورٕ پر، ژٕ وارٕ وارٕ پر۔ تَلہٕ وارٕ وارٕ کٔمۍ پوٚر؟ اوے ٲسۍ ہر دۄہ ییٚلہِ ژٕ 50، 50 درود سوزکھ جناب نبی تاجدار۔ أسۍ کیٛاہ لٲج؟ وۄنۍ لٲج سانیو تہِ۔ تھٲیِو وۄنۍ ہُمن اوس وۄنۍ، تِم ٲسۍ وۄنۍ تَمی آیہِ پران، وۄنۍ چھِ کم پران۔ یِم چھِنہٕ ذِکر کرنہٕ خٲطرٕ تیار، بیہنہٕ خٲطرٕ چھِنہٕ تیار مٔشیٖد منٛز۔ چلو، اَسہِ چھُنہٕ تِمن سۭتۍ گِلے، یُس دَپان کِہیٖنۍ چھُنہٕ، مےٚ چھُنہٕ تٔمِس سۭتۍ کِہیٖنۍ۔ واللہ بخدا اگر مےٚ تٔمِس سۭتۍ، مےٚ چھُ گِلہٕ کٔمۍ سُنٛد؟ آ، یُس مےٚ پَنُن چھُ۔ أمِس کیٛاہ کَرٕ بہٕ؟ ہے، أمِس کیٛاہ سا وَنہٕ بہٕ؟ أمۍ تھوٚو صرف، معٲفی دیٖزِ مےٚ، معٲفی دیٖزِ مےٚ، اللہ تعالیٰ گوٚژھ معاف کَرُن، خبر تۄہہِ ما کھسہِ شرارت۔ أمۍ تھوٚو صرف جنڈٕ کھالنَس تام۔ کیٛاہ؟ ؤنِو، ؤنِو۔ أمۍ تھوٚو صرف کیٛاہ؟ آ، بیٚیہِ تھوٚو أمۍ صرف، میٲنۍ اسلاف چھِ مےٚ وٕچھمٕتۍ یی کران۔ اسلافن ہُنٛد طریٖقہٕ، بہٕ کیٛازِ ترٛاوٕ اسلافن ہُنٛد طریٖقہٕ؟ بہٕ کیٛازِ ترٛاوٕ پننٮ۪ن جدن ہُنٛد طریٖقہٕ، یُس مےٚ پننیو اسلافو کوٚرمُت چھُ؟ ژٕ آکھ راتھ، ژٕ آکھ راتھ، مےٚ چھُ پننیو اسلافو دیٖن سمجھومُت۔ اگر تِم غلط آسن، بہٕ تہِ آسہٕ غلط۔ یِم چھِنہٕ تِم اسلاف تہِ، یِم رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس تاجدار سٕنٛدِس دورس منٛز ٲسۍ۔ تِمو ووٚنُس، أسۍ ترٛاوا، ابو لہبن ووٚنُس، أسۍ ترٛاوا جد اجدادن ہُنٛد دیٖن، مگر تِم کُس دیٖن ٲسۍ؟ سُہ دیٖن اوس بٲطل دیٖن۔ تِم ٲسۍ پتلٮ۪ن کران عبادت، تِم ٲسۍ پتلٮ۪ن منٛگان۔ ژےٚ أنۍتھکھ پتٕلۍ، تِم کٔرۍتھکھ ژےٚ ایڈجسٹ کمن سۭتۍ؟ ژےٚ أنۍتھکھ ولی خداے پتلن ہٕنٛدٮ۪ن زُمرن منٛز۔ ژےٚ کیٛاہ گوٚو؟ یہِ نہ چھُنہٕ پتلن ہُنٛد بیان، ییٚتٮ۪تھ چھُ نیکوکارن ہُنٛد بیان۔ ژٕ کر یِہٕنٛز تواریٖخ بیان، یِمو کٔمۍ سٕنٛز چھِ عبادت کٔرمٕژ اور یِم کٔمۍ سُنٛد حُکم چھِ اَسہِ دِوان عبادت کرنُک۔ یِمو ووٚن نہٕ، ژٕ کر سٲنۍ عبادت۔ ژٕ گوکھ ولی خداے سٕنٛدِس دربارس منٛز، ژےٚ کٔرتھا عبادت اَتہِ؟ ژٕ کوٚت آکھ نماز پرنہِ؟ تَلہ ؤنِو سٲری، میانہِ کنہِ چھُ بِلال۔ آکھ کوٚت؟ مسجد منٛز۔ ییٚلہِ ژٕ مسجد منٛز آکھ نماز پرنہِ، ژےٚ کٔرٕتھ شرکس تٔتی چھُٹی۔ ژےٚ کٔرٕتھ شرکس تٔتی چھُٹی۔ وۄنۍ چھُکھ دپان ژٕ ولی ہیٚکہِ نہٕ مدد کٔرِتھ کینٛہہ۔ ولی چھُنہٕ کیٛاہ کران؟ مدد کران کینٛہہ۔ ؤلیَس چھُنہٕ طاقت کینٛہہ۔ أسۍ چھِ دپان ؤلیَس چھُ طاقت۔ مٔرِتھ تہِ، انتقال کٔرِتھ تہِ، ییٚمہِ دُنیا نیٖرِتھ تہِ، ؤلیَس دِژمٕژ پروردگارِ عالمیٖنن جسارت۔ ؤلیَس دیُتمُت پروردگارِ عالمیٖنن طاقت۔ ؤلیَس دیُتمُت خدایَن مقام۔ اللہ تعالیٰ ہن کٔر عالمِ ارواحس منٛز مجلس زٕ۔ کٔژ کرِ؟ اکھ مجلس کٔرٕن عامن ہٕنٛز، بیٛاکھ مجلس کٔرٕن خاصن ہٕنٛز۔ ییٚلہِ خاصن ہٕنٛز مجلس کٔرٕن، اتھ منٛز اوس آدم علیہ السلام، نوح علیہ السلام، شیث علیہ السلام، تمام پیغمبر۔ دوٚپنکھ، مےٚ چھُ کائناتس انُن محمد۔ مےٚ چھُ کائناتس انُن۔ وُنہِ نہ حض چھُنہٕ اوٚنمُت خداین کٕہٕنۍ، مگر یہِ چھُ یِمن ونان، مےٚ چھُ انُن کائناتس۔ اہن حض، اسہِ کیٛاہ کرُن؟ تُہۍ أنۍزیو تٔمِس پٮ۪ٹھ ایمان۔ کٔمِس پٮ۪ٹھ؟ جانن پٮ۪ٹھ کیٛاہ کٔرِو ظُلُم، تُہۍ گٔژھِو در دربارِ جنابِ محمد، اتہِ منٛگِو خدایس معٲفی۔ اللہ تعالیٰ چھُ دپان، ییٚلہِ یہِ نبی معاف کرِ، ییٚلہِ یہِ نبی، بہٕ کرے معاف۔ مصطفیٰ، نبی تاجدار علیہ الصلوۃ والسلام۔ تاجدار علیہ الصلوۃ والسلامن فرمو، میانہِ امت منٛز گژھن 70,000 نفر بلا حساب جنتس۔ حسابٕے ہے نہٕ تِمن کُس، بلکہ فرمو رسول تاجدارن، أکِس أکِس نفرس آسن تِمن منٛز 70,000 بیٚیہِ۔ 70,000 آسن، گۄڈٕ گژھن 70,000۔ تِمن ہے نہٕ پروردگار کیٛاہ؟ بخاری شریفُک کتاب الرقاقس اندر چھُ حدیث مبارک۔ نبی پاک علیہ الصلوۃ والسلامن فرمو، گۄڈٕنیتھ گژھن 70,000 جنتس بلا حساب۔ کیٛاہ یِمن آسہِ نہٕ حسابٕے؟ نہ ہیٚکہِ پروردگار، نہ ہیٚکہِ ربِ ذوالجلال۔ أکِس أکِس آسن تِمو منٛز 70,000 بیٚیہِ۔ 70,000 کۭتیاہ گٔیہِ؟ أکِس نفرس آسن بیٚیہِ 70,000 یِمو منٛز۔ اتہِ گوٚو حضرت عکاشہ رضی اللہ عنہ، دپنس، ٹاٹھہِ نبی، مےٚ تہِ کٔرۍتو تتھ منٛز شٲمِل۔ اے، یہِ کُس حض کرِ شٲمِل؟ یہِ گوٚژھ نا خداے کرُن۔ مگر عکاشہ دپان، میانہِ نبی، ژٕ کر تہٕ دعا ربِ ذوالجلال سٕنٛزِ بارگاہہِ منٛز، بہٕ تہِ گوٚژھُس تِمن منٛز گژھُن شٲمِل۔ نبی پاکن تُل دستِ مبارک، رجوع کوٚرُن کٔمِس کُن؟ کیازِ عطا چھُس نا تٔمی کوٚرمُت، دِیس نا سُے، کوٚرُس نا تٔمی، بنوو نا مٲلِک مۄختار، تٔمی بنوو نا مٲلِک۔ تی ووٚن میٲنۍ امامن، دوٚپُن، واللہ، نبی پاکن کوٚر بیان، آ، میٲنۍ کائناتٕکۍ پیغمبرن کوٚر بیان، دوٚپُن، واللہ یعطی وانا قاسم۔ ہیا أسۍ تہِ ونان یی، تاجدارس دیُت پروردگارن، یہِ بنوو مٲلِک خداین، یہِ بنوو مۄختار پروردگارن۔ تی ووٚن میٲنۍ امامن، دوٚپُن، سورج الٹے پاؤں پلٹے، چاند اشارے سے ہو چاک، اندھے منکر دیکھ لے قدرت رسول اللہ کی، اندھے منکر دیکھ لے قدرت رسول اللہ کی، عرش حق ہے مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں عزت رسول اللہ۔ دوٚپُن، خدایس چھُ میدان سجاوُن، ربس چھُ روزِ محشر سجاوُن۔ میانہِ ربہٕ کیازِ؟ دوٚپُن، مےٚ چھِ اتھ منٛز لُکن ہاوٕنۍ شانِ نبی، عظمتِ نبی، احترامِ نبی، تعظیمِ نبی، وقارِ نبی۔ کیازِ تی ووٚن امامن سب سے اولیٰ و اعلیٰ، ہمارا نبی اپنے مولا کا پیارا، خلق سے اولیاء، اولیاء سے رسول۔ وٕچھ کیٛاہ دپان، خلق سے، دوٚپُن تمام لُکو منٛز گٔے گۄڈٕ اولیاء، خلق سے اولیاء۔ وٕچھ کُس اعتقاد دیُتُے میٲنۍ امامن۔ أسۍ چھِ ژےٚ ونان توے، ژٕ جُڑ امام احمد رضا خان فاضل بریلی یس سۭتۍ۔ کیازِ اکہِ لٹہِ پرُن، اکہِ لٹہِ کرُن سٹڈی میون امام احمد رضا، ژےٚ تری پانے فکرِ صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ۔ اے میانیو جوانو، تی ووٚننے خلق سے اولیاء، اولیاء سے رسول۔ دوٚپُن تمام لوٗکو منٛز چھِ بہتر کم اولیاء، پتہٕ ووٚنُن خلق سے اولیاء، اولیاء سے رسول۔ پتہٕ روٗدۍ اولیاءن منٛز چھِ رسول، نبی، تاجور، یِم چھِ اعلیٰ اولیاء منٛز، تمام لوٗکو منٛز چھِ اعلیٰ اولیاء۔ پتہٕ دوٚپُن خلق سے اولیاء، اولیاء سے رسول اور رسولوں سے اعلیٰ، اور رسولوں سے اعلیٰ ہمارا نبی۔ ہیا کتھ لوگُکھ أمِس تاجدارس پتہٕ، ییٚمِس ژٕ ونان چھُکھ پَیی چھَس نہٕ، ییٚمِس ژٕ ونان چھُکھ خبرٕے چھَس نہٕ، ییٚمِس ژٕ نُقُص لوگُکھ ژھانٛڈنہِ، ییٚمِس ژٕ عٲب لوگُکھ ژھانٛڈنہِ، ییٚمِس ژٕ خٲمی لوگُکھ ژھانٛڈنہِ۔ أمِس چھُ حسان ونان، خلقت مبرأ۔ اے ہے، أمِس چھُ حسان ونان، وٕچھ اہلِ اعتقادا، کتہِ آو یہِ اعتقاد؟ یا چھُے ڈائریکٹ دیُتمُت صحابہ کے بارو؟ دوٚپنَے، أسۍ نہ چھِنہٕ عٲب ژھانٛڈان تاجدارس، أسۍ نہ چھِنہٕ نُقُص ژھانٛڈان تاجدارس، أسۍ نہ چھِنہٕ خٲمی ژھانٛڈان نبی تاجدارس۔ تی ووٚنُس حسانن، خلقت مبرأ من کل عیب۔ اے نبی، ییٚلہِ خداین بنوونکھ، عٲب تھوونَے نہٕ کینٛہہ، نُقُص تھوونَے نہٕ کینٛہہ، خٲمی تھوونَے نہٕ کینٛہہ، تیٚلہِ میں تو مالک ہی کہوں گا۔ امام گوٚو کھڑا، دوٚپُن، میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب، محبوب و محب میں نہیں میرا، خالقن مالک ازل کوٚر، خالقن مالک ازل کوٚر، تُل قلم مغفرت منگان سے اللہ صلی علیک۔ علیک یا نبی چار کر۔ یہِ نہٕ بہٕ ونان کینٛہہ، یہِ ونان حضرت عمر۔ ییٚلہِ پایس تٔمِس کیٛاہ کھسان؟ وَرُم حض کھسان۔ تٔمِس نہٕ وَرُم وسان، أمِس ووٚتھ نہٕ وَرُمٕے۔ أمِس ییٚلہِ نہٕ وَرُمٕے ووٚتھ، أمِس دوٚپُکھ، وۄنۍ کیٛاہ کرٕ؟ أمِس دوٚپ، کٔمۍ تام یُس ژےٚ ٹوٹھ چھُے، تٔمۍ سٕے کر آلو۔ آہا، یُس ژےٚ ٹوٹھ چھُے، تٔمۍ سٕے کر آلو۔ دپان، أمۍ دیُت ناد رسول تاجدارس۔ دپان، جب رسول کو پکارا، وُنہِ اوس تاجدارس آلو کرنے، أہنٛدِس پایس ووٚتھ وَرُم پانے۔ اللہ اللہ یا نبی چار کر، اللہ چار۔ اعتقادیو مبارک چھُ یُس طریٖق اسلافو دیُتُکھ، تٔتھۍ طریٖقس کٔرِو رٲچھ۔ میٲنۍ مولانا جامیَن ووٚن، دوٚپُن، مولانا جامی گوٚو کھڑا، دوٚپُن، کعبۂ من، کعبۂ، قبلۂ من، دینِ من، ایمانِ من۔ أمۍ ووٚن تاجدارس، دوٚپُن، میانہِ نبی، ایمان تہِ ژٕے۔ آہا، میون۔ تلا ؤنِو سٲری، میون۔ یہِ کُس ونان؟ مولانا جامی۔ أمِس کیٛاہ ونکھ؟ تُل قلم، لیکھُ شرکُک فتوا۔ تُل قلم، وَن سُہ کیٛاہ ونس۔ تُل قلم، دو ممبرس پٮ۪ٹھ وۄٹہٕ، وَن کیٛاہ چھُے وَنُن۔ یہِ لیکھان دوٚپنس، کعبۂ من، قبلۂ من۔ دوٚپُن، میون کعبہٕ تہِ یِہوٚے، قبلہٕ تہِ یِہوٚے۔ تاجدار چھُ نماز پرناوان۔ تاجدار چھُ کوکُن پرناوان؟ مسجدِ اقصاہس کُن۔ نمازِ منٛزٕے ووٚنہوس نیٚبرٕ کنہِ گۄڈٕ، دوٚپُس، ہے محمد، ژٕ چھُکھ ونان بہٕ چھُس ٲخری نبی، وُنہِ چھُکھ قبلہٕ چھُے وُنہِ سٲنٕے مسجد۔ دِژہس تانہٕ، ناگوار گوٚو محمد رسول اللہ۔ نماز پرن زٕ رکعت، کوکُن؟ بیت المقدس۔ زٕ چھِ پرنے۔ تُلُن چشمانِ مبارک نمازِ منٛز تھوٚد۔ وٕچھان چھُ کٔمِس؟ اللہ تعالیٰ ہن ووٚنُس، اے جبریل، وٕچھ، میون نبی چھُے بار بار مےٚ کُن وٕچھان۔ مےٚ دوٚپ، مولا، نمازِ منٛزٕے کیٛازِ؟ پتہٕ کٔرۍ زِ آیت نٲزِل۔ دوٚپُن، مجھے دیکھنا یہ تھا، کون مصطفیٰ کی اطاعت کرے گا۔ مجھے نماز نہیں دیکھنی تھی، مجھے دیکھنا تھا تعظیم کون کرے گا، مجھے دیکھنا تھا مصطفیٰ کے ساتھ کون اپنا روئے بیت المقدس سے مسجد حرام کی طرف پھیرے گا۔ رب کہتا، دراصل مجھے یہی دیکھنا تھا۔ یِم منافق ٲسۍ، تِمو پھیوٗر نہٕ کینٛہہ۔ یِم تاجدارس سۭتۍ ٲسۍ، تِمو کوٚر یکدم روے۔ کوکُن؟ خانہ کعبس کُن۔ قد نری تقلب وجہک فی السماء فلنولینک قبلۃ۔ اللہ تعالیٰ چھُس ونان، اے نبی، تُکنُے پھِر پنُن روے، یُکُن چٲنۍ مرضی۔ کیٛاہ دوٚپنس؟ أمۍ سٕے لٲگِتھ ژٕ نُقُص کڑٕنۍ۔ أمۍ سٕے تاجدارس لٲگۍ وٕنکیٚنٕکۍ جوانن کیٛاہ کڑٕنۍ؟ رب دپان أمِس، ژٕ پھِر تُکنُے روے، یُکُن ژےٚ کیٛاہ چھے؟ بلکہِ ووٚننس خداین، أتھۍ بیت الحرامس کُن پھِر روے، ییٚمیُک ژےٚ دِلس منٛز گوٚے خیال۔ دو عالم چاہتے ہیں رضائے خدا۔ اعلیٰ حضرت ونان، دپان، خدا چاہتا ہے رضائے محمد۔ لوگو سنو، اور ووت میون مولانا جامی رحمت اللہ علیہ، دوٚپُن، کعبہ من، تلا ؤنِو سٲری، کعبہ، قبلہ من، دین من۔ دین تہِ یِہوٚے، ایمان تہِ یِہوٚے، کعبہٕ تہِ یِہوٚے، قبلہٕ تہِ یِہوٚے۔ بہٕ کتہِ زانہٕ قبلہٕ کیٛاہ گوٚو؟ نبی تاجدارن پھیُر پنُن روے تہٕ قبلہ بن گیا۔ ہیا میانیو جوانو، میانیو عزیزو، میانیو بزرگو، اللہ تعالیٰ چھُ دپان، جُڑ أمِس میٲنِس نبیَس سۭتۍ، بڑاو تعلق میٲنِس رسول خدایس سۭتۍ، ژےٚ بنی ایمان پانے، دستگٲریا بنی پانے، دستگیریا بنی پانے۔ کیازِ ربا چھُ فرماوان، من یطع الرسول فقد اطاع اللہ، جو نبی سے جڑ گیا وہ خدا سے جڑ گیا، جو حضور سے جڑ گیا، وہ اللہ سے جڑ گیا، جو نبی سے نہیں جڑا۔ نعرۂ تکبیر، نعرۂ رسالت، علماء اہل سنت۔ بلال صٲبُن تشریف، برائے مہربانی ونن برونٛٹھ کُن تشریف۔ سبحان اللہ، جزاک اللہ۔ بڑٕ خیر خواہ اہل سنت والجماعت، اللہ تعالیٰ تھٲینکھ سلامت۔ بڑٕ محنت کران، مشقت کران، خداے بڑٲیِن أہنٛز یہِ محنت تہِ، اہل اعتقادن ہُنٛد یہِ مشن بڑٲیِن پروردگار، دۄہ کھۄتہٕ دۄہ ہٲیِن اتھ رُت بہار پروردگار عالمین۔ بس مختصر کینٛہہ کلمات کرٕ بہٕ انشاءاللہ، یِم تہِ کرن کینٛہہ گُزٲرِشات تُہنٛدِس خدمتس منٛز عرض داشت، چونکہ اسہِ چھُ واریاہ دوٗر تہِ واتُن، تہٕ مختصر کینٛہہ کلمات کرٕ بہٕ، لیکن یۄس مےٚ آیت تلاوت کٔر، توکُن گوس نہٕ بہٕ کینٛہہ۔ سورہ نملٕچ یۄس مےٚ آیت کیٛاہ کٔر؟ کیٛازِ تُکُن گوس نہٕ بہٕ کینٛہہ؟ یعنی کہ حضرت سلیمان علیہ الصلوۃ والسلام سُنٛد واقعہ اوس مےٚ تۄہہِ برونٛٹھ کَنہِ بیان کرُن کہ یِمن ؤلین چھا طاقت دیُتمُت خداین کِنہٕ یہِ کرامات چھُ خداین تھٲومٕژ قرآن مجیدس منٛز موجود۔ تو اس لیے اسہِ پزِ تاجدارس سۭتۍ کیٛاہ گژھُن؟ وابستہٕ۔ مگر خٲمی نہٕ ژھانٛڈنہِ، خٲمی نہٕ ژھانٛڈنہِ۔ أسۍ چھِس نہٕ خٲمی ژھانٛڈان۔ أسۍ کیٛاہ خٲمی ژھانٛڈو؟ تٔمِس نے تھٲوٕے نہٕ خٲمی پروردگار۔ تھٲو نا سا؟ اعلیٰ حضرتن تُل قلم۔ کیٛاہ تُلُن؟ قلم حض تُلُن۔ امہِ پتہٕ کٔرِن رسول تاجدارس تعریف۔ دوٚپُن، تعریف کیٛاہ کٔرِن؟ دوٚپنس، اے میانہِ خدایہِ، میانہِ نبی علیہ السلام، بہٕ کیٛاہ کرے ژےٚ تعریف؟ ژےٚ چھُے تعریف کرن وول ذاتِ پاکہِ حضرتِ، ژےٚ چھُے مداح خوانی کرن وول پانہٕ پروردگار عالمین۔ بہٕ کیٛاہ تعریف کرے؟ البتہ ییٖژ ہن ہٮ۪کہٕ بہٕ لیکھِتھ۔ اے رضا، خود صاحب قرآن ہے مداح حضور۔ دوٚپنس، بہٕ کیٛاہ تعریف کرے؟ ژےٚ چھُے تعریف کرن وول پانے پروردگار۔ بہٕ ہٮ۪کہٕ نہٕ تعریف چٲنۍ کٔرِتھ۔ وٕچھ کیٛاہ لیوٚکھ۔ اے رضا، خود صاحب قرآن ہے مداح حضور، تجھ سے کب ممکن ہے، تجھ سے کب ممکن ہے پھر مدحت رسول اللہ کی؟ دیکھنی ہے حشر میں، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ أتھۍ منٛز لیکھان امام احمد رضا خان فاضل بریلوی علیہ رحمہ، دپان، وہ جہنم میں گیا جو ان سے مستغنی ہوا۔ سُہ گوٚو کوٚت؟ جہنمس۔ ییٚمۍ نہٕ نبی مونُے با اختیار، ییٚمۍ نہٕ نبی علیہ السلام کیٛاہ مون؟ ییٚمۍ حضور مون بے اختیار، ییٚمۍ نبی تاجدار مون محتاج۔ اعلیٰ حضرت دپان، وہ جہنم میں گیا جو ان سے مستغنی ہوا۔ یہِ پرٛژھ حضرت ابو ہریرہ رضی اللہ تعالیٰ، یہِ آو در خدمت جناب نبی تاجدار۔ دپان، میانہِ محبوب علیہ السلام، مےٚ چھُ گژھان مٔشِتھ۔ مےٚ چھُ گژھان۔ تاجدار دپیٛاس، گژھ نماز پر تھوڑا ژٔرٕے پہن۔ تسبیح رٹ اتھس کٮ۪تھ۔ وظیفہٕ لاگ کماوُن، یہِ گوٚو وظیفہٕ، یِہوٚے پر ہر نمازِ پتہٕ۔ مگر تاجدارس چھِ پتہ، یہِ چھُ وظیفہٕ تہِ پران، نماز تہِ پران۔ تیٚلہِ کمِچ چھےٚ ضروٗرت؟ تیٚلہِ نگاہ مرد مومن سے اگر ہو ذوق یقیں پیدا تو کٹ جاتی ہے زنجیریں۔ ابو ہریرہ آو، دوٚپُن، مےٚ اوس گژھان مٔشِتھ۔ تاجدارن دوٚپنس، وۄہراو رِدا۔ کیٛاہ دوٚپنس؟ وۄہراو رِدا، بِچھاو ژادر۔ ییٚلہِ ژادر بِچھٲوٕن، دوٚپنس، ابو ہریرہ، ژےٚ کیٛاہ وُچھُتھ؟ دوٚپُن، میٲنۍ نبیَن تُلۍ دستِ مبارک آسمانس کُن، اورٕ أنِن ؤٹِتھ، ترٲیِن رِداہس پٮ۪ٹھ۔ اورٕ أنِن ؤٹِتھ ترٛٲیِن کتھ پٮ۪ٹھ؟ ابو ہریرہ دپان، ژےٚ وُچھتا کینٛہہ؟ اورٕ کیٛاہ اوٚنُن؟ دوٚپُن، نہ میں نے دیکھا نبی نے لایا کیا، نہ میں نے دیکھا چادر پہ بچھایا کیا۔ اے ابو ہریرہ، تیٚلہِ کیٛاہ؟ دوٚپُن، میانٮ۪ن نظرن منٛز ٲسۍ خٲلی دستِ مبارک، یِمے ترٛٲے ترٛیٚیہِ لٹہِ رسول تاجدارن ردایہِ مبارکس پٮ۪ٹھ۔ اتی دوٚپنس، میانہِ یار، تلا وال وۄنۍ یہِ ردایہِ مبارک۔ ییٚلہِ ردا وٲج حضرت ابو ہریرہ، ابو ہریرہ کیٛاہ گوٚو؟ دوٚپُن، امہِ پتہٕ گوٚو نہٕ مےٚ کٕہٕنۍ حدیث مٔشِتھ۔ ہے، یہِ چھِ عنایت جناب محمد، یہِ چھِ عنایت، یہِ چھُ کرم نوازی۔ تی ووٚن امامن، دوٚپُن، اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، وہ جہنم میں گیا جو ان سے مستغنی ہوا ہے، خلیل اللہ کو، ہے خلیل اللہ کو حاجت رسول اللہ کی، عرش حق ہے مسند رفعت رسول اللہ کی۔ یُتُے یوت نہٕ کینٛہہ، دوٚپُن، لا ورب العرش جس کو جو ملا ان سے ملا۔ دوٚپُن، یہِ کینٛژھا میلیو نا کائناتس منٛز، یہِ میلیو بطفیلِ جناب محمد۔ حضرت آدم علیہ السلامن ییٚلہِ نبی پاک علیہ السلام وسیلہٕ اوٚن، ربن دوٚپنس، آدم، پرزنوتھن کتہِ؟ دوٚپنس، جنتہٕ کٮ۪ن پنہٕ ؤتھرن پٮ۪ٹھ وُچھُم أمۍ سُنٛدُے ناو۔ اے مولا، عرش مجیدس پٮ۪ٹھ وُچھُم أمۍ سٕے رسول اللہ سُنٛد ناو چٲنِس ناوس سۭتۍ جُڑِتھ۔ مےٚ دوٚپ، أمِس سۭتۍ گژھِ محبت آسُن۔ دوٚپنس، آدم، مبارک چھُے، جا، آج تیری توبہ قبول ہو گئی ہے۔ لا ورب العرش جس کو جو ملا ان سے ملا۔ کتہِ میوٗل جناب محمد؟ قبلہٕ کتہِ میوٗل؟ نماز کتہِ میلہِ؟ روزٕ کتہِ میلہِ؟ حجن ہُنٛد طریٖقہٕ کرنُک کتہِ میوٗل؟ دپ جناب محمد۔ جو ملا، لا ورب العرش جس کو جو ملا ان سے ملا، بٹتی ہے کونین میں، بٹتی ہے کونین میں نعمت رسول اللہ کی۔ دوٚپُن، وٕچھ سا ہے، یِہوٚے چھُ سُہ دربار، ییٚتہِ نعمت چھےٚ کیٛاہ بٲگراونہٕ یِوان۔ ابو ہریرہ دپان، دۄدٕ گِلاس چیوٚو 70۔ دۄدٕ گِلاس۔ یہِ کتہِ اوس بٲگراونہٕ یِوان؟ یہِ اوس لنگر جناب نبی تاجدارن۔ جابر رضی اللہ عنہ وٕچھ، سُہ دپان، جنگِ خندق کِس موقعس پٮ۪ٹھ کھیوٚو کٔژو صحابو؟ ژٕ کر پانے خیال، یہِ لنگر چھُ بٲگراونہٕ یِوان در دربارِ جناب محمد۔ بٹتی ہے کونین میں نعمت رسول اللہ کی۔ وۄنۍ دپکھ ژٕ تمی دۄہ یوت، نہ نہ، آج بھی بٹتی ہے۔ یہِ چھُ وٕنکٮ۪ن تہِ یِوان بٲگراونہٕ، مگر فیض والٮ۪ن، یقین والٮ۪ن، اہلِ اعتقادن، چھُنہ؟ پتہٕ کیٛاہ ونان؟ امام کران بیان، دپان، بہٕ ونے اہلِ سنت کمن چھِ ونان۔ اہل سنت کا ہے بیڑا پار اصحاب رسول۔ دوٚپُن، اہلِ سنت گوٚو سُہ یُس صحابن سۭتۍ تہِ کیٛاہ کرِ، اہلِ بیتن سۭتۍ تہِ کیٛاہ کرِ۔ آ، صحابن تہِ زانہِ کلُک تاج، اہلِ بیتن تہِ زانہِ۔ آ، تی ونان امام۔ دپان، اہل سنت کا ہے بیڑا پار اصحاب رسول، نجم ہے اور ناو ہے، نجم ہے اور ناو ہے عترت رسول اللہ کی، نجم ہے اور ناو ہے عترت رسول اللہ کی۔ دیکھنی ہے حشر میں، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ موسیٰ ہن دوٚپ تاجدارس، تُہۍ گٔژھِو واپس، 50 کٔرِو ہنا کمی۔ اتہِ کٔژ تھایکھ؟ پانٛژھ۔ کم کم کران کران کٔژ روزٕ؟ پانٛژھ۔ ییٚلہِ پانٛژھ نماز روزٕ، موسیٰ ہن دوٚپنس، شاید ما گژھن یِم تہِ گۄبے۔ تاجدارن دوٚپنس، نہ، نہ، امہِ تورٕ گٔے وۄنۍ اُمتس سۭتۍ زیادتی۔ یہِ گٔے وۄنۍ پانٛژھ، یہِ کیٛاہ مسلہٕ چھُ پانٛژھ؟ آو تاجدار پانٛژھ ہٮ۪تھ پننِس اُمتس، مگر رۄبن دوٚپنس، اے نبی، میٲنۍ کلمات چھِنہٕ بدلان۔ میٲنۍ، مگر وۄنۍ کرِ مےٚ پانٛژھ، تِمن دپ، ییٚمۍ پانٛژھ پرِ، تٔمِس دی پروردگار 50 ہُنٛد ثواب۔ بُتھِ کُس آو؟ یہِ اوسا دُنیاہسٕے منٛز کِنہٕ یہِ اوس درٛامُت؟ اوس نا؟ وۄنۍ کٔمۍ کوٚر بدل؟ تو اس لیے انبیاء اس دنیا سے نکلنے کے بعد بھی کیا کرتے ہیں؟ مدد کرتے ہیں۔ اوے ووٚن پروردگارن عالم ارواحس منٛز یِمن پیغمبرن، اکھ أنۍزیو أمِس پٮ۪ٹھ کیٛاہ؟ عالم ارواحس منٛز۔ بیٚیہِ کٔرۍزیو أمِس رسوٗلس کیٛاہ؟ پروردگارس چھنہٕ پتہٕے یِم آسن نہٕ دُنیاہس منٛز تمہِ ساتہٕ کینٛہہ، مگر تیٚلہِ تہِ چھُ رب ونان یِمن، أمِس نبیَس کٔرۍزیو مدد۔ وۄنۍ کٔمۍ دیُت یہِ عقیٖدٕ؟ نبی چھُ ییٚمہِ دُنیا نیٖرِتھ تہِ کیٛاہ کران؟ مدد کران۔ یہِ کٔمۍ دیُت عقیٖدٕ؟ یہِ خۄدایَن دیُت۔ یہِ دیُت بذاتِ خود ذاتِ پاکِ حضرت اللہ جل شانہ۔ تو اس لیے صرف چھِ سمجھنٕچ ضروٗرت۔ حضور علیہ السلامس مہ ژھٲنٛڈِو خٲمی کینٛہہ، کیازِ تٔمِس چھو نہٕ خٲمی تھٲومٕژ پروردگارن۔ تِہنٛدی اولاد چھِ یِم اولیاء، یِمن سۭتۍ نہٕ چھیڑُن کینٛہہ۔ من عادى لي وليا فقد آذنته بالحرب۔ ییٚمۍ میٲنِس ؤلِیَس سۭتۍ دُشمنی تھٲو، لڑٲے تھٲو، تٔمۍ کوٚر جنگُک اعلان۔ کس سۭتۍ؟ کُس کرِ خۄدایس سۭتۍ جنگ؟ کٕہٕنۍ۔ کیازِ یِم چھِو تِم پاک باز یِمن نہٕ کانٛہہ خوف چھُ، نہ کانٛہہ ڈر چھُ۔ اللہ تعالیٰ دِیٖنو وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ یتھ جماعتس کٔرِن نارس گُلزار، یِم یور آے، یِہُنٛد یوٚت یُن کٔرِن قبوٗل۔ پروردگارا، یِم علماء اہل سنت تھوُکھ سلامت۔